زامتٕرِ چھِکھ نِمٕتۍ ژۄشوَے ٹایر گاڑِ کٔڑِتھ راتو رات۔ یہِ وٕچھِو تُہۍ حالات کیٛاہ چھِ۔ ؤلِو، مےٚ چھُ باسان وۄنۍ گژھٕ بہٕ سایکلَس پٮ۪ٹھ ہووُر۔ وٕچھتو تُہۍ، ژۄشوَے ٹایر چھِکھ راتو رات نِمٕژ، گٲڑۍ چھَکھ تھٲومٕژ پٔتھرِس پٮ۪ٹھ۔ بدبخت اِنسانو، اگر راتھ کیُتھ بٮ۪مار پیٚیو، اگر اللہ تعالیٰ سٕنٛز ایمرجنسی آسہِ، وٕچھِو، پٔکِو تُہۍ یَپٲرۍ، بہٕ ہاوو۔ سیرٮ۪ن پٮ۪ٹھ چھےٚ گٲڑۍ تھٲومٕژ کُلہ، بدبخت اِنسان۔ وٕچھِو، گٲڑۍ چھکھ، شاکر واکر چھِکھ اَتھ بیٚہنٲومٕتۍ۔ وٕچھتو تُہۍ، یہِ چھُ زامتُر بِچار آمُت، ہووُر اوسمُت چھُ آمُت۔ وٕچھِو، پٔتھرِس پٮ۪ٹھ چھِ أسۍ یہِ گٲڑۍ تھٲومٕژ، شاکر واکر۔ بہٕ چھُس وَنان، ماہِ مُبارکَس منٛز اگر شیطان چھِکھ بنٛد تھٲومٕتۍ، یِم کٕم شیطان چھِ؟ یِم گٔیا ییٚتہِ تہِ غرق تہِ ٲخرتَس منٛز تہِ۔ وٕچھِو، وٕچھِو، سیرٮ۪ن پٮ۪ٹھ، یِمَن سیرٮ۪ن پٮ۪ٹھ چھِ أسۍ گٲڑۍ تھٲومٕژ۔ اَتھ گاڑِ چھِ ٲسمٕتۍ لَگٲیِتھ 45,000 ہٕنٛدۍ الائے ویٖل۔ گاڑِ چھِکھ تھٲومٕژ پٔتھرِس پٮ۪ٹھ، چھِ تھٲومٕژ گٲڑۍ۔ وٕچھِو، یہِ چھِ حالت، وٕچھِو۔ یہِ چھُ اوسمُت آمُت زامتُر گرٕ، زامتُر۔ مےٚ چھُ باسان وۄنۍ اللہ تعالیٰ ہَس پٮ۪ٹھ چھُس بہٕ سونٛچان، بہٕ ہسا گژھٕ وۄنۍ سایکلَس پٮ۪ٹھ ہووُر، بھروسَے چھُنہٕ۔ یہِ چھُ وادی کشمیر، یہِ ؤنِو تُہۍ وۄنۍ، یہِ چھُ فلٲنۍ ڈسٹرکٹ، یہِ چھُ فِستٲنۍ ڈسٹرکٹ، یہِ چھُ سون کشمیر۔ یِمو ڈرگ والیو ژھٕنۍ سٲنۍ سوسایٹی کٔرِتھ، اَوَے چھُ سٲنِس مذہبس منٛز کہِ ڈرگ چھُ حرام، اَوَے چھُ حرام۔ أمِس چھَنہٕ موج بیٚنہِ یِوان اَتھِ، یہِ کیٛاہ وٕچھ گٲڑۍ۔ وٕچھِو گاڑِ کیٛاہ چھُکھ تھوٚومُت۔ پٔترِ سَمہٕ سوتُر چھُس گاڑِ تھوٚومُت کٔڑِتھ۔ 45,000 چھِ ٲسمٕتۍ الائے ویٖل اَتھ لگٲیِتھ۔ آز راتھ کیُتھ چھُ بِچار دَپان، مےٚ ہسا کوٚر، یہِ چھُ اوسمُت بِچار زامتُر ییٚتہِ پوٚژھ آمُت۔ دَپان، مےٚ کوٚر کٔمۍ تام فون، مےٚ چھُ گاڑِ پٮ۪ٹھ نمبر۔ تٔمۍ ووٚن، گاڑِ نہ سا چھِی نہٕ ٹایر کِہیٖنۍ۔ مےٚ دوٚپ، أمۍ کوٚر مذاق، یُتھُے نٮ۪بر درٛاس، اَتھ چھِنہٕ ٹایرٕے۔ وٕچھتو تُہۍ، یہِ چھِ حالت۔ ژۄشوَے ٹایر کہِ یِمن سیرٮ۪ن پٮ۪ٹھ چھِ ٲسمٕژ یہِ گٲڑۍ تھٲومٕژ۔ وٕنکیٚنَس چھےٚ یہِ گٲڑۍ پٔتھرِس پٮ۪ٹھ۔ اَتھ چھُنہٕ شاکر تہِ چھِ أسۍ بیٚہنٲومٕتۍ۔ یِم چھِ بے رحم اِنسان۔ بہٕ چھُس وَنان، شیطان اگر بنٛد چھِ، یِم کٕم شیطان چھِ؟ وٕچھِو، یہِ چھُ شہرِ سرینگر۔ وۄنۍ ؤنِو تُہۍ سرینگرٕچ حالت، یہِ چھُ ہر کُنہِ ڈسٹرکس منٛز چھُ، یہِ چھُ کٔشیٖر سٲنۍ۔ أسۍ وَنو وۄنۍ پُلیٖس روزِ کوچہِ پتہٕ کوچہِ رٲچھ، یہ ہماری سوسائٹی ہے، سون معاشرٕ کوٚت چھُ ووتمُت؟ وٕچھِو، یہِ چھُ سون معاشرٕ وٕنکیٚنَس۔ أسۍ کوٚت چھِ وٲتمٕتۍ؟ اَسہِ ژھٕنۍ ڈرگ والیو سوسایٹی سٲنۍ تباہ کٔرِتھ۔ تہٕ ویٖڈیو کٔرۍزیو شیئر، أسۍ چھِو تۄہہِ لایِو ویٖجوَل ژھاوان شہرِ سرینگر پٮ۪ٹھ۔